7 تم عملہ یم امیرس تہ غریب بناون تم عملہ یمن ہنز اگر نہ اصلاحی کرنے کیا یوت شخص ہمیشہ غریبی مز تو مصیبتن مز روزان تو وچنس مز کہ اکثر گرن مز یم 7 کامہ کرنے تو یتھن لکن ہنز پریشانی دہ کھت دہ کم گھنہ کہ بجائے ہران ساروی کھت گۄڈنِچ عمل یمو مز جلدی جلدی نماز پڑھن اس مز واریاہ لوگ یمن جلدی جلدی نماز پڑھنک عادت آسان یم لوگ جلدی جلدی نماز پڑھن یمن خاطر اخ بر خبر کہ یمن ہز پریشانی گژھِ نہٕ دور کینٛہہ بلکہ ہُرِ دۄہ کھۄتہٕ دۄہ عمل نمبر 2 کھڑا کھڑا پیشاب کرُن أسۍ چھِ پننہِ روزمرہ زندگی مز واریاہ لُکھ وٕچھان یم کھڑا کھڑا پیشاب چھِ کران بغیر کُنہِ عذرٕ گژھِ نہٕ انسان کھڑا کھڑا پیشاب کرُن کینٛہہ اگر کانٛہہ مجبوری آسہِ یا تُہۍ گٔیوٕ تِژھِ جایہِ ییٚتٮ۪س نہٕ تُہۍ پتھر بِہِتھ پیشاب ہیٚکِو کٔرِتھ کینٛہہ تیٚلہِ چھِ تتٮ۪س امہِ چیٖزٕچ گُنجٲیش کھڑا کھڑا پیشاب کرنہٕ سۭتۍ چھِ زندگی اندر واریاہ زیادٕ پرابلم یِوان تہٕ پیشاب قطرو نِش تہِ گژھِ انسان بچُن نمبر 3 پیشاب کرنہٕ جایہِ وضوٗ کرنہٕ سۭتۍ چھِ برکتھٕے ختم گژھان أزکِس وقتس منٛز چھِ اکثر گرٕ تِم ییٚتٮ۪س پیشاب کرنُک تہٕ سرٛان کرنُک انتظام چھُ أکسٕے جایہِ آسان آمُت کرنہٕ مطلب ٹویلیٹ تہٕ باتھ روٗم چھُ آسان أکسٕے جایہِ تہٕ یہِ چھِ غور طلب کتھ کہِ پیشاب چہِ جایہِ وضوٗ کرنہٕ سۭتۍ چھِ گرٕچ برکتھٕے ختم گژھان ہاں اگر انسانس مجبوری آسہِ یا امہِ ورٲے آسٮ۪س نہٕ کانٛہہ جگہٕے وضوٗ کرنہٕ خٲطرٕ تیٚلہِ تہِ کٔرِو کوٗشش تتھ نلکس تل وضوٗ کرنٕچ یُس امہِ ٹویلیٹ نِش واریاہ زیادٕ دوٗر آسہِ یِتھے کٲٹھۍ نمبر 4 چھُ کھڑا کھڑا تریش چیٚنۍ اس مز اکثریت یم کھڑا کھڑا تریش چوان پانہ تو پنن بچن گژھِ تربیت دین کہ کھڑا کھڑا گژھِ نہٕ تریش چیٚنۍ کینٛہہ پتھر بہت تریش چیٚنۍ چھِ سنت تو بیٚیہِ تہِ گژھِ 3 شاہن مز چیٚنۍ تو ییٚتٮ۪س نہٕ وۄنۍ انسان مجبوری مز بہت کھٮ۪تھ چٮ۪تھ ہیٚکہِ کِہیٖنۍ تتٮ۪س ہیٚکہِ سُہ کھڑا کھڑا کھٮ۪تھ چٮ۪تھ مگر یہ عادت بناونہٕ سۭتۍ چھِ گرس مز غریبی ہٕنٛدۍ اثرات نموٗدار گژھان وۄنۍ وٕچھو عمل نمبر 5 یُس زن چھُ ٲسہٕ سۭتۍ کانٛہہ نار ژھیوراوُن تۄہہِ آسِوٕ وٕچھمُت اکثر لُکھ چھِ ماچس یا شمع پھۄکھ دِنہٕ سۭتۍ ژھیوراوان یہ عمل تہِ چھِ یِمنٕے عملن اندر یِوان شمع یا ماچس یا کانٛہہ تہِ دزوُن چیٖز گژھِ نہٕ ٲسہٕ سۭتۍ زٕہٕنۍ ژھیوراوُن اگر انسان ٲسہٕ سۭتۍ ژھیورایہِ تیٚلہِ ما پٮ۪ن أمِس زندگی منٛز واریاہ تکلیف وٕچھِنۍ یِم کتھٕ آسن تۄہہِ بے شک عجیٖب باسان مگر یِم چھِ حقیٖقت نمبر 6 دندو سۭتۍ نم تُلٕنۍ واریاہ لُکھ چھِ تِم یِم ییٚمہِ ساتہٕ بِہِتھ آسان تِم چھِ آسان پنٕنۍ نم پننیو دندو سۭتۍ تُلان تہٕ یِمن چھنہٕ نیل کلپرٕچ ضروٗرتھٕے پیٚوان دندو سۭتۍ نم تُلنہٕ سۭتۍ چھِ کامٮ۪ن منٛز رُکاوٹ یِوان یِتھے پٲٹھۍ نمبر 7 دامنہٕ سۭتۍ بُتھ یا ٲس وۄتھراونہٕ سۭتۍ چھِ انسان سٕنٛز زندگی اندر غربت یِوان ناظریٖن ییٚمہِ ساتہٕ أسۍ کٲشرٮ۪ن خاص کر لۄکٹٮ۪ن اَسہِ کانٛہہ تکلیف چھُ یِوان أسۍ چھِ گژھان گوٗگلس پٮ۪ٹھ کران سٔرٕچ مگر اگر أسۍ یِمن پرابلمن ہُنٛد سولوٗشن نبی صلی اللہ علیہ وسلمن ہٕنٛدِس سیرتس اندر ژھانڈو اسہِ میلن سانٮ۪ن پرابلمن ہٕنٛدۍ تمام سولوٗشن نبی صلی اللہ علیہ وسلمن ہٕنٛدِس سیرتس اندر امید چھِ أزیُک ویڈیو آسہِ تۄہہِ واریاہ زیادٕ پسند آمُت مزید ویڈیو وٕچھنہٕ باپتھ کٔرۍہُن سون پیج فیس بُکس پٮ۪ٹھ فالو تہٕ یوٗٹیوٗبس پٮ۪ٹھ سبسکرایب اللہ تعالیٰ تھٲینو سلامت